Euzubillahimineşşeytanirracim. Bismillahirrahmanirrahim. Vuchan valiyo to bozun valiyo. Assalamu alaikum ve rahmetullahi ve berekatuhu. Khas kariyat, ben bakan çünkü suyur mi cevabı zeyni bahçe. Tarih şu dahim jun zaz bu. Cemaat şiye suyurim. Mazmun çok koşar, anvan şiyat kar. Sabak nabar şiye nam, safın nabar şiye sattı jaspet kitab indir, koşu kitab indir. Safın nabar sattı jaspet yu sabak. Yat anvan çok kar. Karas mutluk şu kamil sabal lişmazak nazım. İşte nazım, nazım şu me ot edek is kitab indir, nazım şu asan pat kayın. Tüm pıcım lafaz, habban kız, zıban çası. Şöyüş alak alak thavan, zıban da asan, sarı otri asan, sor asana. Prat bandas şu last to kharap to bek satran bya kharap yu last to asan tum şu ham kafiya asan urdu usmo şu ham kafiya ya koşis mo ves tum şu ya ham awazi asan tum şu potus nara awaz hi bu bu samga inshallah samjaba to filhal şu yatad me yat mo ki mushkil alfaz yat lafz kharas mo bilkul basho to ki khar şu gal as no ishaje اشنی مانوس وے کے مطلب اشنی خارس مطلق نشیب وچ سن علاقہ نہ شوی نہ خار کوئی تو پیارے بچو میں نے گبریو ٹاٹیو گبریو خار چھ اسا گور فیملی ہن اوتر کریا میں ایک اس کتھ میں اردو اسا کے نہ کوشر ہوس یا تم نے کہ تو گور فیملی ہن اک گور اس فیملی ہن اک یتھی اک گور اس یو اسا چھ مگر چھ گور اس کھت اسا لوکٹ بامت تُہ چھ کتاب پٮ۪ٹھ چھ بنٲیِتھ تُہ چھ کُلِس أکِس گٔنڈِتھ لۄکُٹ اگر تُہۍ باسیو یِہے گُرۍ بَچار ہیوٗ چھُ آسان گُرۍ سُنٛد بَچہِ ہیوٗ آسان مگر چھُ أمِس واریاہ صِفت آسان أمۍ سٕے خرس مُتعلِق پیارو أسۍ اَتھ منٛز چھِ کیٚنٛہہ مُشکِل الفاظ أمۍ لیوٗکھمُت اوٚگُل دۄگُل اوٚگُل دۄگُل اوٚگُل دۄگُل کیٛاہ حظ گوٚو ژھوٚٹ تہٕ موٚٹ یعنی یہِ چھُ ژھوٚٹٕے آسان تہٕ بیٚیہِ چھُ اَصٕل دۄکُر ہیوٗ آسان دۄکُر ہیوٗ گۄنٛڈٕ ژھوٚٹ تہٕ موٚٹ گوٚو تی دوٚیِم لفظ اَتھ منٛز ژَس ژَس مطلب گوٚو ؤسِتھ گژھُن یہِ چھِ أسۍ کٲشِر یَپٲرۍ تہِ کَران عام زبٲنۍ منٛز اِستعمال أمِس ہا گٔے کھۄر تَل یِہے أسۍ نہ زٔمیٖن اُردو پٲٹھۍ اُردو زٔمیٖن کھٔسِکھ زٔمیٖن کھٔسِکھ نہ یا وَنو أمِس کھۄر أسۍ آسہِ کُنہِ تِتھِس زٔمیٖنَس پٮ۪ٹھ کھۄر یُس اَسہِ تَتھ پٮ۪ٹھ لَتھ ترٛاوو سُہ چھُ بۄن کُن وَسان تَتھ چھُ وَنان ژَس گژھُن یعنی ؤسِتھ گژھُن ژَس مطلب گوٚو ؤسِتھ گژھُن ترٛیٚیِم لفظ چھُ اَتھ منٛز کرٛیوٗٹھ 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 گوٚو تکلیٖف دِنہٕ واجی کانٛہہ تہِ عمل چوٗنٛکہِ اَتہِ چھُ خر سٕنٛز دٔلیٖل اَسہِ خر سٕنٛز آواز چھِ زَبردَست لوکھ آسان سُہ چھُ کرٛیٖٹھ آسان سُہ چھُ پرٛٮ۪تھ کَنَس کھران پَنَس کۭژاہ ٹٲٹھ آسہِ سُہ لَگہِ بٕتھِ پَتہ تہٕ بیٛاکھ لفظ اَتھ منٛز لٔٹھۍ ییٚتہِ چھِ أسۍ کٲشرِس منٛز تہِ اَوو ژٕ کَرکھا یہِ کٲم شُرۍ چھِ پانہٕ ؤنۍ تہِ وَنان لۄکٕٹۍ شُرۍ چھِ پانہٕ ؤنۍ تہِ وَنان ژٕ کَرکھا یہِ کٲم کِنہٕ نَتہٕ بَنٲے لٔٹھۍ لٔٹھۍ چھِ اَسہِ بِلکُل سونُے لفظ سانہِ کٲشِر لفظ منٛز درٛامُت لٔٹھۍ لٔٹھۍ گٔے چوب نَتہٕ پٮ۪ن اَسہِ چوب وٕچھان چوب چوب چھُ باسان اَسہِ چوب چھُ باسان نَنہِ وانہٕ یہِ چھُ زبٲنۍ زیادٕ عام ہیوٗ چوب مگر لوٚٹھ یِم چھِ لٔٹھۍ ژےٚ ہا دِمَے بہٕ لٔٹھۍ لٔٹھۍ مطلب گوٚو ژےٚ دِمَے بہٕ چوب مگر ٲسۍ نہ اَدبہٕ ہیوٗ چھُ اَتھ منٛز لٔٹھۍ تہٕ بیٛاکھ لفظ چھُ دَب دَب چھُ أسۍ عام پٲٹھۍ وَنان حظ راتھ چھُ پیوٚمُت روٗد اَپٲرۍ اَپٲرۍ کیٛاہ خۄش سان یہِ چھِنہ دَب لٔگی أسۍ چھِ دَبَس وَنان پنٛنہِ یَتھ لوکَل کٲشرِس منٛز چھِ أسۍ وَنان پنٛنِس برٛکھ لَگُن دَب چھُ وَنان باقٕے کٔشیٖر سٲرٕے تہٕ بیٛاکھ چھِ اَتھ منٛز رَب رَب چھِ زٕ چیٖز دۄیہِ قٕسمہٕ اَسہِ رَب آسان اَکھ گٔے روٗد پٮ۪وان زٔمیٖنَس سٲنۍ زٔمیٖن چھِ کٔچ آسان اَتھ چھِ پَتہٕ سُہ کھۄرَن کھَسان سُہ اَکھ گٔے سُہ رَب بیٛاکھ رَب یِم لفظ یِم رَب کوٚر اِستعمال شرمنٛدگی بِلکُل پَرو أسۍ نظم پَرٕ بہٕ اِنشاء اللہ نظم گوٚو یَتھ پوٚتُس مطلب کہِ چھُ شروٗع چھُ گژھان یہِ کِتاب یِتھ پٲٹھۍ نظم لیکھان یہِ دَپان ہینٛگو مینٛگو روٚس ہینٛگو مینٛگو روٚس یہِ چھُ مطلب اَسہِ چھُ داد گاو وٕچھمٕژ تِمَن چھُ ہینٛگ آسان سُہ چھُ لۄکٹُے آسان اَسہِ چھُ لۄکُٹ ہۄکھُر آسان مگر ہینٛگ چھِس آسان کانٛہہ تہِ آسہِ اِکا دُکا چھُ آسان کیٚنٛہہ یَتھ اٮ۪کسٮ۪پشنَل وَنان چھِ کانٛہہ چھُ آسان ہینٛگو بغٲر مگر اَکثر چھِ چاروٲیِس ہینٛگ آسان یہِ تہٕ یِم تہِ حظ چھُ شروٗع کوٚرمُت أمۍ ہینٛگو مینٛگو روٚس روٚس گوٚو روٚستُے روٚس ہینٛگو مینٛگو وَرٲے ہینٛگو مینٛگو بغٲر
ہنگو بغیر جانور آخر خرسن سیت کات کران یہ ہنگو بغیر آسان ہنگو مینگو روس اگل دگل سوس اگل دگل کرو اس میں سوٹ موٹ اگل دگل نوس یہ روس اگر ون ہنگو مینگو روس گو بغیر نوس ام صرف کرمت ہم آواز یو آتی ہے روس سے نوس لگوت اگل دگل اگل دگل سوٹ موٹ یہ اگ جانور آخ نچس گسان نچ ایونا خار ونا پنی زبوی منز دبا نچس گسان دور شیر ونا ہمس مدل خارس مدل نچس گسان دور نشم نیوان سو ویل بور اور دراز چھ گاری آنگن منز حالا ایشن حالا کہ ایشن تو سے شیب جانور امش کے نوکس تے امش کے نوکس تے اجنا مگر یت چھ یس لفظ اسے نچس گسان دور نچس نیوان سور یلی گاری دراوی سور کپنی ازا بروکن پکو ٹانگ دیوان زیٹ ٹانگ دیوان زیٹ دنیا چو یمنس تے جانورن آواز چھ تم آواز منشو ساری کھوت زیٹ بڑ زیٹ آواز قرآن تی ونائی کی جائی سورة لقمان اسمز تا تم لوگ یم ترس پای کوم سوز ہجرت ہجرت پاک نیبر کین اس کریک شاور شور کرا تمن اون آواز میں بڑ کرا کہ تی کیا بڑ آواز قران تے ون سارے کو بڑ آواز خرسن قران چ اتھنٹک کتاب قران ان ورشن کا مطلب تا چیز بالکل سرٹیفیکیٹ سرٹیفائیڈ چیز چ قران تے ون سارے کو بڑ آواز خرسن امس خرس کھت چھ دنیا اس میں یست جانور آواز کران چھ کا انسان چھ اسان یس بڑ کریک دیو یا اشونا دان چٹان گاو چٹان کرا تیور چھ کرا تا چٹان گے ونا وش گڈ چھ کرا سو تا سن کوئی پر وای انیس پر نہ این ای جی ایچ تا اشونا ایم جی چھ اس لفظ ٹانگ دیما زیٹ ایم سی ٹی اس بو ٹانگ گسان کی لگ بھگ 1 کلومیٹر سٹو اگر بوزن شانتی ہش آسی امن ہو آسی مطلب امن بولے تو آواز مطلب شانتی ہے شام ٹائم اگر آس پتہ کر کھار کن جائے ٹانگ لگ بھگ 2 کلومیٹر تان گھ ام سی آواز بوز انسان ام سن چار وہ کھار بوز بیاکھ تی وات تو ٹانگ دیوان زیٹ یہ زیٹ ٹانگ یہ لکھم شاعر لکھمت کامل صبن محمد امیر کامل چی نظم لچمت دپا ٹانگ دیوان زیٹ کنن گسان کریٹ کریٹ لکھ پیٹھ کن کریٹ گو تکلیف دہ خر ٹانگ انسانس تو انسان کنن کھرا گوٹ پریت کنس چاروس ہونس پونس بیس یہ سارے خر ٹانگ کھرا تو نم تو استعمال کورمت یہ دپان ٹانگ دیوان زیٹ کنن گسان کریٹ کریٹ ویا میرے پیٹھ کن مشکل آباد کریٹ گو تکلیف دہ کریوٹ کریوٹ سفر کنن گسان کریٹ تو بہ دپا ادن ٹھٹ یہ سہل سہل یہ تیس جانور آخ شریف تو یہ مگر یل یہ رمب کر اور یور یہ مزر کر تیل سہل سہل دپا ادن ٹھٹ ساس دس لٹ لٹ بہ دے لٹ اگر ٹھیک بہ دے لٹ وی ویا مے لٹ گھر چول یل یہ اور یور ڈلان مغز گزان خراب بچارس پاگل نہ کھین مگر امس کن سات پن حیوانی پتہ مالکس تہ مانا کہ پتہ دمس ساس بد چوب دمس ساس بد ڈنڈ دس ادن ٹھٹ ساس دس لٹ دپا لر یمس نیر انسان اس تن پکان امس نقص اخو بچو تہ وچمت خر مگر خرس اخ نقص یپ پکان زور انسانس دان دک اگر انسان لگس نہ تپر استن کان مطلب دیوار استن گنڈت کی استن بسو استن مکان اونین اس دات کیا ونش فینسنگ استن کرت اشت فینسنگ د دک دیوان لری یمس نیر یمس سے یمس کین یمس لری نیر یمس نزدیکی نیر دبا تس خدا شیر تس خدا شیر خدا ہفس تمہیں یہ لر نیر کیا کرس
نہ چھُ وٕچھان پاس نہ چھُ کَران ژاس. یہِ لَرِ نیرِ ہے پَتہٕ وَنہِ ہے کٲنٛسہِ زبان یا تَمہِ ساتہٕ کَرِ ہے ٹانٛگ آواز کَرِ ہے بہٕ چھُس یورٕ پَکان یارٕ بوٗر چھُ کھَرَس دَکَس پٮ۪ٹھ یہِ وَنہِ ہے دَپان نہ چھُ کَران ژاس نہ چھُ وٕچھان پاس تہٕ نہ چھُ کَران ژاس. دَکَس نہٕ یِیَس وار توتہِ أنِس چار. اگر دَکہٕ دِیَس نہٕ کیٚنٛہہ توتہِ لَبہِ سۭتۍ رَٹہِ اِنسانَس تَتھ سۭتۍ چار دِیَس بور آسٮ۪س پٮ۪ٹھ یا پانَے تہِ لَبہِ لَڑکانہِ کیٚنٛہہ نَتہٕ کیٚنٛہہ اَثر کَرٮ۪س یہِ چھُ أمِس نُکُس. دَکَس نہٕ آسہِ وار أمِس توتہِ أنِس چار. کالہٕ اگر زاو یہِ چھُ أمِس خاص صِفت. کالہٕ اگر زاو مطلب راتھ زاو خر بَچہٕ دَپان کالہٕ اگر زاو صُبحَس لَدُس کھار. کالہٕ مطلب لۄکٹِس بَچَس تہِ یُس لۄکُٹ آسہِ پانٛژَن شٮ۪ن رٮ۪تَن ہُنٛد تہِ تٔمِس تہِ اگر کھار ژٕ لوڈ کَرَکھ دوٚپمَس یہِ چھُنہٕ وَنان واپَس نہ چھُ أمِس تَسلی یِوان چھِ دَپان بٔرِو سا کوتاہ بٔرِو. کالہٕ اگر زاو صُبحَس لَدُس کھار نہ چھُ گژھان ژَس نہ چھُ وَنان بَس. نہ چھُ گژھان بٔڑِتھ یوٗت بَر تٔمِس بور بٔڑِتھ چھُنہٕ یہِ گژھان کیٚنٛہہ. أمِس چھُ خۄدا صٲبَن تیُتھ سٹرٛکچَر بَنومُت تِژھ باڈی چھِ خۄدا صٲبَن أمِس بَنٲومٕژ یہِ چھُنہٕ بٔڑِتھ تہِ گژھان مطلب دٔسِتھ چھُنہٕ گژھان ژَس چھُنہٕ گژھان یہِ کیٚنٛہہ ؤسِتھ چھُنہٕ بۄن گژھان کیٚنٛہہ. نہ چھُس گژھان ژَس نہ چھُ وَنان بَس. نہ چھُ لَگان دَب نہ چھَس کھَسان رَب. یہِ چھُ پَکان کوتاہ بور تہِ بَرتہٕ یہِ چھُنہٕ ؤسِتھ یِوان سہل سہل. أمِس تھاو ژٕ یَلَے پٮ۪ٹھ سیرِ ہَتھ تھاوتَس پٮ۪ٹھ بِلکُل چھُ اَمہِ آیہِ پَکان یہِ کہِ یہِ چھُنہٕ ہووُر تہٕ أمِس یی نہٕ سیر تہِ ؤسِتھ پٮ۪ٹھٕ کیٚنٛہہ. حضرت یہِ چھِ نظم یِژٕے. البتہ اَتھ منٛز اگر سوال چھِ تۄہہِ بہٕ یِوٕ اوٚگُل دوٚگُل کیٛاہ گوٚو یہِ ہٮ۪کو ییٚمہِ جایہِ ؤنِتھ یا تُہۍ ؤنِو سا سُہ جانوَر سُہ کُس جانوَر چھُ یَس نہٕ یُس ہٮ۪نٛگو مٮ۪نٛگو روٚس چھُ آسان یَس نہٕ ہٮ۪نٛگ وٮ۪نٛگ چھُ آسان کیٚنٛہہ. سُہ کُس جانوَر چھُ یۄس ٹانٛگ زیٖٹھ کَران چھِ یِم چھِ یِتھ پٲٹھۍ کیٚنٛہہ سوال. اگر تُہۍ اَتھ منٛز یہِ کٔرِو تہٕ یورٕ چھُ ہوسٹ مےٚ پَکان دَپان چھُ ٹایم حظ گوٚو زیادٕ. شُکریہ وَسلام. اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ. شُکریہ جِناب.